السلام عليكم ورحمة الله وبركاته. الحمد لله كفى والسلام على عباده الذين اصطفى. أما بعد، قال الله تبارك وتعالى: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. وقال النبي صلى الله عليه وسلم: كلكم راع وكلكم مسؤول عن رعيته، أو كما قال عليه الصلاة والسلام: صدق الله مولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضينا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك على الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. حضرات سامعین کرام، بزرگوں اور دوستو، خطبہ نوٹ کر میں تھوڑا بہت توقف. مسنون کلمات پڑھنے خطر امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم فرمو کے ارشاد: الدعاء سلاح المؤمن. دعا تو دعائی خیر ایمان والس خطر ہتھیار، اور یہ عام ہتھیار پاٹ اس کن جائے چل تو کن جائے چل نہیں، بلکہ یہ سہ ہتھیار اس پرت جائے بکار لگا. امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم ہن ارشاد: الدعاء هو العبادة. دعا تو دعائی خیر خدائس منگ منگ کریں، یہ کیا چھ عبادت. ایک جائے چھ مخ العبادة، اس عبادت مغز، اور ایک جائے چھ هو العبادة، حقیقی عبادت چی ہے خدائس منگن، دعا کروں، زار پار کروں. امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم مختلف مواقع پہ مختلف دعا پنس امتس تعلیم فرمائی مت تمن ہند پہ پرت ایمان والس اہتمام کرن، خاص کر صبح شام دعا اہس پہ پان تہ پابندی کرن اور پن اہل و عیال تمچ پابندی کرن. یہ انشاءاللہ آخرت اعتبار تہ رت تو بہتر، اور دنیوی اعتبار تہ حفاظت ذریعہ. کن سات دود دگ آسان، کن سات کی اثر انسان باسان، جنات باقی چیز، ام خطر بعض مرتبہ تم تم چیز کران یم کارین پزن، حتیٰ کہ بعض مرتبہ تمن لوکن نش گسان یم فاشق فاجر بلکہ بد دین یا بے دین آسان. اس تے بے دین آز نمن دون جائے جائے لبنش نہیں ہوں، تمن بے دین نش اکثر گسان. حالانکہ اگر امن دعاؤں اہتمام یہ کرنا، مثلا نعوذ بکلمات اللہ تامات کلہا من شر ما خلق، بسم اللہ خیر الاسماء، بسم اللہ الذی لا یضر مع اسمی شیئ فی الارض ولا فی السماء وهو السمیع العلیم، اللہم بکا امسینا وبک اصبحنا وبک نحیا وبک نموت و الیک المصیر. اور اگر سمجھت پہ تیل سے زیادہ امیک اثر اور زیادہ فائدہ. اللہم بکا امسینا، خدایا چانی سے چانی ناو سے کرم شام، وبک اصبحنا چانی ناو سے کرم صبح، وبک نحیا چانی ناو سے زند،
وبی کا نمود چانی ناؤ سے مر و علیہ کل مصیر چے کن چھ واپس اللہم انی اسألک خیر ہذہ اللیلہ فتحہا و نصرہا و نورہا و برکتہا و ہدہا و اعوذ بک من شر ما فیہا و شر ما بعدہا. اتھے کن معوذتین سورہ فلق قل اعوذ برب الفلق من شر ما خلق ومن شر غاسق اذا وقب ومن شر النفاثات في العقد ومن شر حاسد اذا حسد. تكن بسم الله الرحمن الرحيم قل اعوذ برب الناس ملك الناس اله الناس من شر الوسواس الخناس الذي يوسوس في صدور الناس من الجنه والنار. دین اعتبار تھی رت ہی رت, آخرت اعتبار تھی رت ہی رت, اور دنیا اعتبار تھی رت ہی رت, اور حفاظت کو بہترین سامان چھ. اس لیے پہ پان تم پابندی کریں صبح اور شام خصوصیت سان, اور آج شفظ مجھ ام دعا اتھے کن یہ مصنون دعا چی کتاب چھ مناجات مخلوط حضرت خانی صاحب علیہ رحمان یا حزب العظم چھ یا باقی دعا کتاب تر من صبح اور شام دعا لکچار پہ پن بچن یاد کریں پان تمہ پابندی کریں کس وقت تم انسانس پہ تھوڑا بہت اہتمام کرن پتہ یل عادت بنو پہ امن ورائے وارے مے پر نماز اڑ وت تت پہ بہ پہ گاڑی من بائک پہ اس پہ مگر مے آئی تسلی توے پی یہ دوبارہ پھر تو ان شاء اللہ ام سی گھر اللہ تعالیٰ کر شرین ہند شر نش تہ ان شاء اللہ حفاظت, ساحر ہند سحر نش تہ نظر بد نش تہ باقی چیزوں نش اور بوڑ چیز سانہ خطر پیغمبر کریم علیہ السلام مبارک سنت ات پہ قرآن عمل. مے کر قرآن پاک اک آیت تلاوت اس مشہور آیت یا ایھا الذین آمنوا قوا انفسکم واہلیکم نارا. اے ایمان والو بچو پنن پان اور بچو پنن اہل و عیال کم نش ناری جہنم نش. اللہ تعالیٰ بچائن اس تہ سانس اہل عیالس تہ پور امتس. اس سانہ ہن ایمان اس دنیا یہ عارضی یہ اس کے مخصوص وقت خطر آمت, اور بہت جائے جائے عرض کر کہ اس تہ دنیا مز آو رب کائنات پریت انسان سن دنیا مز ین بروٹھیں تسند واپسی ہن وقت کیا کورمت مقرر کورمت, اور اس وقت تت مقرر گو تت مز کمی بیشی ہیکن گست کی توے کن سات بڑ بب تیت آسان مول تیت آسان پوتا آسان گڑے گزر وجہ کیا آسان کہ بڑ بب آو بروٹ تمس پتہ کس آو مول اور تمس پتہ آو پتہ پوتا, مگر واپسی ہند وقت اس خدا گڑکاس لیکھمت پوتا. اس لیے پہ نس جوانس یا کس نو عمرس یہ زینس مجھے تاؤن ہے ونس بہ لکٹ ونس گڑ بب پتہ گو اب امہ پتہ یہ مے نبر یہ ضروری ملک الموت تو حضرت اسرائیل علیہ السلام ات وچان کی گڈ چھ بڑ بابس نمبر پتہ مالس تو پتہ پوتس, بلکہ سہ کت انتظار کر خدا سندس حکمس. اس نا بوزان شب برس سندس بارس من بار بار کہ شب برس دہ یت وریس من مرن ول آسن شب برس دہ تہد لسٹ اور فہرست متعلقہ فہرستن حوالہ کر ہک ونت پانس متعلق یا بیس متعلق کہ میون ناؤ نہ آس نا لسٹس مز ہیکو ونت تک سہ لسٹ تیت خدائس ورائے آس نا خبر یا زیادہ کھت زیادہ آس متعلقہ فہرستن خبر باقی یہ خبر آسان توے بہ چیز بار بار عرض کر کہ پریت انسانس پہ ہمیشہ ذہنس مز تاؤن خبر یہ وری مے آس میان زندگی ہن آخری وری ہیکیا اسد کن نہ آج چھ محرم الحرام گو نا نو اسلامی وری شروع پتم وری گزرو یم سات پتم محرم الحرام اس ساس بجی لوک اس تم شہر سری نگرس اندر یم پتم وری محرمس مز کت اس دنیا مز, اور یم سات یہ نو محرم عام تم کت عالم برزخ قبر زندگی گزارا اللہ تعالیٰ کرن مغفرت. اتھے کن اس ونکس یت محرمس مز موجود یت وری کس ابتدا مز اللہ تعالیٰ بہتر زانا کہ وری ختم گھنس تین کتن آم دنیا مز گھن, اور تہد ناؤ آ متعلقہ فہرستن آمت حوالہ کر
اسلیے پَزِ پرٛٮ۪تھ ایمان وٲلِس چاہے بُزرگ آسہِ جوان آسہِ بَچہٕ آسہِ خاتوٗن آسہِ مَرد آسہِ پرٛٮ۪تھ کٲنٛسہِ ذہنَس منٛز تھاوُن خبر یہِ ؤری ما آسہِ میٛانہِ زِندگی ہُنٛد ٲخری ؤری اور خبر یہِ رٮ۪تھ ما آسہِ میٛانہِ زِندگی ہُنٛد ٲخری رٮ۪تھ خبر یہِ ہفتہٕ ما آسہِ میٛانہِ زِندگی ہُنٛد ٲخری ہفتہٕ اور خبر یہِ راتھ اور یہِ دۄہ یہِ ما آسہِ میٛانہِ زِندگی ہُنٛد ٲخری دۄہ تہٕ ٲخری راتھ بلکہِ اِمام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم نمازِ متعلق ارشاد فرماوان صلی صلات مودعین رۄخصت کَرَن وٲلۍ سٕنٛز ہِش نماز آسہٕ پَران اَتھ چھُ علما زٕ مطلب بیان کَران اَکھ مطلب چھُ یہِ ییٚمہِ ساتہٕ نماز ٲسِو پَران خۄدایَس وٲلۍ یُس تہِ کانٛہہ چیٖزا ٲسِو تَتھ سُہ ٲسِو رۄخصت کَران سُہ گوٚو پَچھِ پُش ترٛاوُن اللہ اکبر کوٚر وۄنۍ گژھِ نہٕ دِلہٕ دٮ۪ماغَس منٛز کٲنٛسہِ جاے آسٕنۍ وۄنۍ گژھِ ایٖمان وول بنٛدٕ پوٗرٕ پٲٹھۍ کَس کُن مُتوجہ آسُن أکِس خۄدایہِ وحدہُ لا شریٖکَس کُن وۄنۍ چھُنہٕ کانٛہہ چیٖز یاد تھاوُن جٲیِز اگر اچانک آو خیال بیٚیہِ گوٚو زٲنِتھ کٔرِتھ اَنو دُکانُک خیال مکانُک خیال تجارتُک خیال آفسُک خیال یہِ چھُنہٕ جٲیِز کیٚنٛہہ اَکھ مطلب چھُ یہِ اور بیٛاکھ مطلب چھُ یہِ کہِ اگر کٲنٛسہِ اِنسانَس یہِ پَتہ لَگہِ یہِ چھِ میٛٲنۍ زِندگی ہِنٛز ٲخری نماز اَمہِ پَتہٕ چھُ مےٚ مَرُن سُہ کِتھ کٔنۍ پَرِ یہِ نماز پَرِ نہ سٮ۪ٹھاہ رٕتۍ طٔریٖقہٕ سان کَرِ کوٗشِش دَپان پرٛٮ۪تھ نماز گژھِ یِتھَے کٔنۍ رٕتۍ طٔریٖقہٕ سان پَرٕنۍ یہِ زٲنِتھ خبر یہِ ما آسہِ میٛانہِ زِندگی ہِنٛز ٲخری نماز اور نمازِ ہُنٛد یُس حال چھُ سٲنِس معاشرَس اَنٛدَر 5-10% تہِ آسَن نمازِ گُزار کیٚنٛہہ اور یِم أسۍ نمازِ گُزار چھِ بُظٲہِر سانہِ نمازِ ہُنٛد تہِ کیٛاہ چھُ حال آسان اللہ تعالیٰ ہَن رحم کَرِ تیٚلہِ چھِنہٕ سٲنۍ بَچنٕچ وَتھا کیٚنٛہہ أسۍ بار بار کُنہِ ساتہٕ اَمہِ چیٖزُک مُشاہدٕ پرٛٮ۪تھ جایہِ أکسٕے جایہِ نہٕ کیٚنٛہہ کُنہِ ساتہٕ آو اِنسان ژیٖرۍ رَکعت چھُٹے زٕ رَکعت چھُٹے پَتہٕ اِنسان چھُنہ کھڑا گژھان ییٚلہِ اِمام صٲبَن سلام پھِر تۄہہِ یا مےٚ چھُٹے رَکعت اَسہِ کیٛاہ چھُ گۄڈٕ پَرُن ہہ ژےٚ نہ وَنٲنی چھُنہٕ سَنا سُبحان کلم اَمہِ پَتہٕ آوُز اَمہِ پَتہٕ بِسمہِ اللہ اَمہِ پَتہٕ الحمد اَمہِ پَتہٕ سوٗر اَتھ کوتاہ کال لَگہِ مےٚ چھُ واریاہ لَٹہِ وٕچھمُت اللہ اکبر کھڑا گٔے نہ وٕنۍ چھُس آسان سُبحان اللہم پَران دٔچھِنۍ کھووُر چھِ بازمَرَس آسان رُکُس اِنا لِلہِ و اِنا اِلیہِ راجو یہِ کوتاہ ظُلم چھُ نمازِ سۭتۍ ہے نمازٕے یُس چھُ زِندگی ہُنٛد اَصٕل مقصد اِنسان چھُنہ کُنہِ جایہِ گژھان کُنہِ مخصوٗص کامہِ خٲطرٕ تٲجُر چھُ گژھان تِجارتہٕ خٲطرٕ رۄپیہِ دَہ زیننہٕ خٲطرٕ کُنہِ ساتہٕ کٔشیٖرِ نٮ۪بر چھا گژھان کِنہٕ نہ اَصٕل مقصد کیٛاہ چھُ آسان رۄپیہِ دَہ زیننہِ مگر اَتھ دۄن رٮ۪تَن ترٛٮ۪ن رٮ۪تَن ییٚلہِ نٮ۪برٕ روزِ أمِس چھُ کھٮ۪ن تہِ کھٮ۪نٕچ تہِ ضوٚرَتھ چٮ۪نٕچ تہِ ضوٚرَتھ آرامٕچ تہِ أمِس چھِ سارے کامہِ کَران مگر اَصٕل کٲم کَتھ چھُ سَمجھان رۄپیہِ دَہ زیننہٕ اگر رۄپیہِ دَہ أمۍ ٹھیٖک طٔریٖقہٕ سان زینہِ پَتہٕ اگر أمِس کھٮ۪نہٕ اعتبار چٮ۪نہٕ اعتبار تھوڑا بہت برداشت تہِ پیوٚو کَرُن یہِ سَنہِ نہٕ تَتھ زیادٕ تِکیٛازِ یہِ کیٛاہ سونٛچہِ بہٕ چھُس آمُت رۄپیہِ دَہ زیننہٕ خٲطرٕ الحمدُ تُہۍ چھُس بہٕ دَہو بَجاے 20 زینان ہُتھ منٛز چھُ تھوڑا بہت کٔمی پٮ۪وان مےٚ برداشت کَرُن چلو یہِ ہٮ۪کو برداشت کٔرِتھ لیکِن اگر رۄپیہِ دَہ زینن نہٕ کیٚنٛہہ البتہ تُہۍ اوس وازوان کھٮ۪وان أمِس خٲطرٕ چھا اطمینانُک چیٖز تِکیٛازِ یِمو اوس وازوان کھیٚنہِ گوٚمُت کَمہِ خٲطرٕ گٔیو رۄپیہِ دَہ زیننہٕ خٲطرٕ یِتھَے کٔنۍ یُس دُنیا چھُ یَتھ دُنیاہَس منٛز چھِ أسۍ خۄداے سٕنٛز عبادت کٔرِتھ پَنٕنۍ ٲخرت کَماونہٕ خٲطرٕ آمٕتۍ دُنیاہَس منٛز چھُنہٕ اِنسان دُنیا کَماونہٕ خٲطرٕ آمُت کیٚنٛہہ بٔلکہِ کیٛاہ کَماونہٕ خٲطرٕ ٲخرت کَماونہٕ خٲطرٕ البتہ یہِ ٲخرت کَماونہٕ خٲطرٕ یِتھ کٔنۍ ہُتھ رۄپیہِ دَہ کَماونہٕ خٲطرٕ اَسہِ چھِ کھٮ۪نٕچ تہِ ضروٗرت چٮ۪نٕچ تہِ ضروٗرت آرامٕچ تہِ ضروٗرت یِتھَے کٔنۍ پَنٕنۍ ٲخرت کَماونہٕ خٲطرٕ چھِ اَسہِ کھٮ۪نٕچ تہِ ضروٗرت چٮ۪نٕچ تہِ ضروٗرت پَلو پۄشاکٕچ ضروٗرت مکانٕچ تہِ ضروٗرت تِجارت کیٛاہ چھِ وَنان سوارِ ہِنٛز تہِ ضروٗرت مگر یِم چھِنہٕ اَصلی کامہِ کیٚنٛہہ اَصٕل کٲم کیٛاہ چھِ ٲخرت کَماوٕنۍ اور ٲخرت کَماوُن چھُ پرٛٮ۪تھ ایٖمان وٲلِس بنٛدَس پٮ۪ٹھ فرض دُنیا کَماوُن چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ فرض کیٛاہ مطلب پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ یعنی اگر منٛز بٲژ دَہ چھِ گَرَس منٛز دَہو منٛز چھُ اَکھ نَفر گَرَس منٛز تِجارت کَران یا مُلازمت کَران دُکاندٲری کَران باقٕے گَرِکۍ دَہ بٲژ چھِ أمۍ سٕنٛدِ کَمایہِ پٮ۪ٹھ پَلان ہٮ۪کان چھا یہِ ٲسِتھ کِنہٕ نہ وۄنۍ ییٚمہِ ساتہٕ اَکھ کَمایہِ اور یوٗتاہ کَمایہِ کہِ گَرِکٮ۪ن دَہَن بٲژَن چھُ گژھان یہِ کٲفی وۄنۍ چھُنہٕ دَہَن بٲژَن کَماوُن ضروٗری فرض تہٕ وٲجِب کیٚنٛہہ
کیٛازِ ییٚلہِ أکۍ کَمو أکۍ سٕنٛز کَمٲے چھےٚ دَہَن خٲطرٕ کیٛاہ آسان کٲفی. مگر ٲخرت اگر اَکھ کَمایہِ یا گَرَس منٛز دَہ بٲژ آسَن دَہو منٛز چھُ نَو کَماوان ٲخرت, اَکھ چھُنہٕ کَماوان. یہِ دَہَن ہٕنٛز نَوَن ہٕنٛز ٲخرت کَماوُن یہِ لَگہِ نہٕ ہُمِس بَکار کیٚنٛہہ. تَتہِ چھِ پوٗرٕ دَہَن پَنٕنۍ ٲخرت کَماوٕنۍ, تَتہِ لَگہِ نہٕ اَکھ أکِس اِنسان بَکار. ییٚتہِ چھُ بعض مرتبہ مول موج پَنُن فاقہٕ کَران برداشت, مگر پنٛنِس معصوٗم بَچَس چھُنہٕ, تَسُنٛد فاقہٕ گژھِ نہٕ برداشت کیٚنٛہہ. مگر تَتیُک معاملہٕ آسہِ اَلہٕ عجیٖب. قرآن اِرشاد فرمان یوم یفر المرء من اخی و امہ و ابی و صاحبتہ و بنی یوم یفر المرء من اخی, اِنسان ژَلہِ پنٛنِس بٲیِس نِش, و صاحبتہ و اخی, یوم یفر المرء من اخی و امہ و ابی, پنٛنِس مٲلِس ماجہِ نِش. ییٚمۍ ماجہِ أمِس نَوَن رٮ۪تَن پنٛنِس رحمَس منٛز جاے دِژ, کوتاہ تکلیٖف چھُ اَتھ حملہٕ کِس زمانَس منٛز أکِس أمِس سانہِ والدَس واتان, سُہ زانہِ سُہ تہٕ بیٚیہِ تَسُنٛد رۄب. اَمہِ پَتہٕ ییٚمہِ ساتہٕ أمِس بَچَس زٮ۪نُک موقعہٕ چھُ آسان, یہِ چھُ موتہٕ حیاتُک کَشمَکَش آسان. اَمہِ پَتہٕ مُسلسل دۄن ؤرۍیَن گویا کہِ پَنُن خوٗن چاوُن, سٮ۪ٹھاہ تکلیٖف. تَوَے چھُ ٹوٹھ پیغمبر علیہ السلام والدَس مُتعلِق سٮ۪ٹھاہ زیادٕ تاکیٖد فرماوان, الجنت تحت اقدام الامہات, جنت چھُ ماجہِ ہٕنٛدٮ۪ن قدمن تل. أکِس موقعس پٮ۪ٹھ کوٚر أکِس صحابِیَن عرض, یا رسول اللہ صلی اللہ علیہ وسلم, من احق بحسنِ صحابتی, میانہِ حسنِ سلوٗکُک ساروی منٛز زیادٕ حقدار کُس چھُ؟ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم ارشاد فرماوان امُک, چٲنۍ والدہ. صحابی عرض کَران ثُمَّ مَن, پَتہٕ کُس حظ؟ ٹوٹھ پیغمبر علیہ السلام فرماوان اُمُک, چٲنۍ والِدہ. صحابی بیٚیہِ کَران عرض ثُمَّ مَن, پَتہٕ کُس حظ؟ ٹوٹھ پیغمبر علیہ السلام بیٚیہِ ارشاد فرماوان اُمُک, چٲنۍ والِدہ. پَتہٕ ییٚلہِ ژوٗرمہِ لَٹہِ عرض کَران ثُمَّ مَن, پَتہٕ کُس حظ؟ پَتہٕ چھُ ژوٗرمہِ لَٹہِ ٹوٹھ پیغمبر علیہ السلام ارشاد فرماوان ابوٗکا, چون بابہٕ سُنٛد. تَوَے چھُ علما لیکھان کہِ خدمت کِس بارَس منٛز اور حُسنہِ سلوٗک کِس بارَس منٛز چھُ مٲلۍ ہُنٛد کھۄتہٕ زیادٕ حق کُہُنٛد ماجہِ, تِکیٛازِ ماجہِ چھُ آسان زیادٕ تکلیٖف برداشت کَرُن. رۄیہِ سُہ چھُ مٲلۍ سُنٛد تہِ حق اور ماجہِ ہُنٛد. أکِس حدیٖث پاکَس منٛز فرمووُکھ کہِ مول چھُ جنتُک دروازٕ, چاہے تہٕ قٲیِم تھاوتَن یا خۄدا نخواستہ پھٕٹراوتَن. مٲلِس ماجہِ ہُنٛد کوتاہ چھُ حق رب العالمیٖنَس نزدیٖک چھُ ساروِیو منٛز زیادٕ بدتریٖن جُرُم, ناقابلہِ معٲفی جُرُم شِرک. یعنی اگر خۄدا نہ خاستہ یَتھ دُنیاہَس منٛز کانٛہہ شِرک کَران اوس اور توبہٕ وَرٲیی گوٚو, اللہ تعالیٰ بَچٲیِن, اللہ تعالیٰ بَچٲیِن, اللہ تعالیٰ بَچٲیِن شِرکہٕ نِش. توبہٕ وَرٲیی گوٚو, اللہ تعالیٰ فرماوان أمِس یی نہٕ معاف کَرنہٕ, اِنَّ اللہَ لَا یَغْفِرُ أَن یُشْرِکَ بِہِ, کہِ شِرکَس کَرِ نہٕ اللہ تعالیٰ مَغفِرت. وَيَغْفِرُ مَا دُونَ ذَلِكَ لِمَن يَشَاءُ, شِرکہٕ وَرٲے اگر کُنہِ گۄناہَس اَنٛدر اِنسان مُبتلا اوس اللہ تعالیٰ بَچٲیِن, اور توبہٕ وَرٲیی گوٚو اللہ تعالیٰ ہیٚکہِ معاف کٔرِتھ, عذاب تہِ ہیٚکہِ دِتھ اور معاف تہِ ہیٚکہِ کٔرِتھ. لیکِن اگر خۄدا نہ خاصہٕ شِرکُک گۄناہ کَران اوس اور توبہٕ وَرٲیی گوٚو, سُہ شِرکُک گۄناہ چھُنہٕ معاف. تَوَے چھُ قرآن فرماوان اِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ, شِرک چھُ بوٚڑ بارٕ ظُلم, اَمہِ کھۄتہٕ بوٚڑ ظُلما چھُنہٕ کانٛہہ. اللہ تعالیٰ بَچٲیِن أسۍ شِرکہٕ نِش. شِرکٕکۍ چھِ اَقسام, لیکِن مٲلِس ماجہِ ہُنٛد کوتاہ چھُ حق؟ قرآن اِرشاد فرماوان وَ اِن جَاهَدَاكَ عَلَىٰ أَن تُشْرِكَ بِی مَا لَيْسَ لَكَ بِهِ عِلْمٌ فَلَا تُطِعْهُمَا, اگر ژےٚ مول موج مجبوٗر کٔری کیٛاہ کَرنَس پٮ۪ٹھ؟ شِرک کَرنَس پٮ۪ٹھ. فلا تُطِعْهُمَا, اَتہِ کٔرۍزِ یِہٕنٛز اِطاعت, مٲلِس ماجہِ ہِنٛز وَننَس پٮ۪ٹھ کٔرۍزِ شِرک, تِکیٛازِ ضٲبطہٕ چھُ لا طاعت لِمخلوٗقٍ فی معصیتِ الخالق, ییٚتہِ خۄداے سٕنٛز نافرمٲنی آسہِ گژھان تَتہِ چھُنہٕ کٲنٛسہِ مخلوٗق سٕنٛز اِطاعت فرمابردٲری جٲیِز کیٚنٛہہ.
تَوَے فرما کہ اگر مول موج شرکس پہ مجبور کری اِہس کت منج اتت کی لیکن ام باوجود کہ تم کت پہ مجبور کرنا شرکس پہ لیکن ام باوجود وصاحبهما فی الدنیا معروفا توت کر جی امن سے دنیا میں حسن سلوک شرکس پہ مجبور کرنا اِہس وننس پہ کر شرک کی لیکن ام بدترین گناہس پہ آماد کرنے کوشش باوجود خدا پاک کیا فرما و صاحب ما فی دنیا معروفا تو کر امن ست حسن سلوک ایزام دکھ کوتا حق مالس ماج اور رب العالمین کتا رعایت کر مالس ماج مگر یہ مول موج کتا ظالم اللہ تعالیٰ بچے نس یہ ظالم مول موج بننے نش یہ مول موج پنس امس موسوم بچس خدا سن اطاعت فرما برداری کرنے پہ آماد کر حالانکہ یہ سن ذمہ داری پن بچ ڈاکٹر بناون ٹھیک وقت ضرورت لیکن فرض واجب پن بچ انجینئر بناون اجازت مگر فرض واجب مگر پن بچ نماز گزار بناون یہ کیا فرض پن بچ جائز تو ناجائز ہچن تاکہ ناجائز نش بچ اور جائز کامے کر یہ کیا حدیث پاک مش طلب العلم فریضۃ علی کل مسلم علم طلب کرن اور علم خاطر کوشش کریں یہ پرت مسلمانس پہ فرض بار بہس عرض کر مالس ماجہ ہند سٹھا زیادہ حق اور مول موج بچس خاطر سٹھا تکلیف تل لیکن یم سات آخرت منظر بروٹ کن آس یوم یفر المرء من اخی اخ ثل پنس بیس نش و امی و ابی مالس ماج نش ثل مول موج زان تہد کار زان سکول گوس بچ و صاحبتی و بنی پنی گھر واجن نش ثل پنن اولادن نش ثل ام کھت انہیں ساری من زیادہ قریب رشتہ کس مول موج اولاد گھر واجی بوئے مگر آخرت منظر آسہ تیت پریت کانس بیس نش ثلان وجہ کیا آس فرما لکل امرئ منہم یومئذ شان یغنی پریت انسانس آس تس فکرہ تیت آوریر تس مشغولی یغنی یس امس بیس نش کیا کرے بے پرواہ مالس کیا بنہ ماجہ کیا بنہ گھر واجنہ کیا بنہ اولادس کیا بنہ بیس کیا بنہ بین کیا بنہ تم زان تہد کار زان سکوٹ گوس اکس جائے ام کھت سنگین منظر اللہ پاک پیش فرما یود المجرم یود المجرم مجرم کرے آرزو اور تمنا یود المجرم لو یفتدی کیا تمنا تو آرزو کرے کہ اگر سفیدی ہکھے دیت من عذاب یوم بھی بنی ام سس آخرت سہ منظر وش اور عذاب انکشاف گژھ تو مجرم کر تمنا ازک دہ کہ امہ عذاب تو مصیبت نش بچنہ خاطر دمہ بہ فدیا گڑے بہ بنی پنن لڑکن ہند پن لڑکے دمہ پنہ بلائے تمن سہ کیا گژھے جہنمس تروانک کیا تروانک و صاحبتی ہی پنن گھر واج و اخی پنن بھائی و فصیلتی ہلتی تووی پن سہ خاندان تو قبیل اس مصیبت تو پریشانی وز کیا اس لگا بکار و من فی الارض جمیع اور یہ تو یوت نہیں کی بلکہ زمین یہ بسن ول ساری دماغ پنہ بلائے پت تم جہنمس تراوانا کیا کرن سم یون جی ام ساری دماغ پنہ بدل پت گوس نجات لبن تن تن اللہ فرما کل تت چل نہ فدی ودی یا ایھا الذین آمنوا انفقوا من قبل ان یأتی یوم لا بیع فیہ ولا خلۃ ولا شفاعۃ
ییٚمہِ دۄہ خٔریٖد فروخت دوستی سُفٲرِش بکار لگہِ نہٕ یہِ کَتھ پٮ۪ٹھ کَرِو مہرد کہِ یَتھ دُنیاہَس اَنٛدر چھُ اَکھ أکِس بکار لَگنُک جذبہٕ آسان اور أکۍ سٕنٛز کَمٲے چھِ گَرِکٮ۪ن دَہَن بٲژَن بعض مرتبہ کیٛاہ آسان کٲفی مگر گَرِکِس زِٹھِس چھِ فِکِر آسان نہ اگر چھِ أکۍ سٕنٛز کَمٲے دَہَن کٲفی گژھِ مگر پرٛٮ۪تھ کانٛہہ گوٚژھ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کیٛاہ گژھُن کھڑا کُنہِ ساتہٕ چھُ کانٛہہ خۄجہِ اور مالدار تیوٗتاہ خۄجہِ تیوٗتاہ مالدار آسان تیوٗتاہ چھِ تٔمۍ کَمومُت آسان تیوٗتاہ چھُ بٮ۪نٛکَن منٛز آسان تیوٗتاہ چھُ پرٛاپَرٹی اور زٔمیٖن کِس صوٗرتَس منٛز آسان اگر أمۍ سٕنٛز ترٛےٚ ژور پُشتہٕ رۄپَے تہِ کَماوَن نہٕ کیٚنٛہہ توتہِ چھِ أمِس بابہٕ صٲبٕنۍ کَمٲے ژورَن پُشتَن خٲطرٕ کٲفی یوٗتاہ موٗجوٗد آسنہٕ باوجوٗد چھُ یہِ بابہٕ صٲب اَتھ فِکرِ منٛز کہِ میون بَچہٕ گوٚژھ میٛانہِ کھۄتہٕ زیادٕ کَماوَن وول بَنُن میون بَچَس میٛٲنِس بَچہِ سٕنٛز نظر گٔژھ نہٕ میٛانہِ کَمایہِ پٮ۪ٹھٕے یٲژ آسٕنۍ بٔلکہِ تَس سٕنٛز کَمٲے گٔژھ میٛانہِ کھۄتہٕ زیادٕ آسٕنۍ کورِ ہٕنٛز کَمٲے گٔژھ میٛانہِ کھۄتہٕ زیادٕ آسٕنۍ حالانٛکہِ کورِ تہٕ خواتیٖن آسنہٕ دُنیاہَس منٛز کَماونہٕ خٲطرٕ آمژٕ تِمَن ٲس بَچَن تربیت کَرٕنۍ مگر اَسہِ لاجہِ بِچارِ تِم مُصیٖبتَس مَردَس یُس خواتیٖنَن پٮ۪ٹھ فضیٖلت چھُ الرِجال قوامون علی النساء قوام حٲکِم کیٛازِ بِما فضل اللہ بعضہم علی بعض اکھ خۄدایَن فطری بعضن پٮ۪ٹھ کیٛاہ دِژمٕژ فضیٖلت وبِما انفقوا من اموالہم اور امہِ سببہٕ کہِ یِم مرد چھِ پنٛنہِ مالہٕ منٛز کیٛاہ کَران خرٕچ کٕمَن پٮ۪ٹھ مستوٗراتَن پٮ۪ٹھ مگر أسۍ چھِنہٕ پنٛنہِ اَمہِ مردانگی ہُنٛد اَتَن مُظاہرٕ کَران اَسہِ گژھِ پَنٕنۍ گَرٕ واجیٚنۍ تہِ کَمایہِ منٛز تہِ کیٛاہ آسٕنۍ سۭتۍ آسٕنۍ تہٕ وارہ اوس عرض کَران بابہٕ صٲبَن چھُ تیوٗتاہ آسان کَموت اگر ژوٚن پُشتَن رۄپَے تہِ تِم کَماوَن نہٕ کیٚنٛہہ أمۍ سٕنٛز کَمٲے سٮ۪ٹھاہ بظٲہِر مگر گَریُک زیُٹھ کیٛاہ چھُس یَژھان نہ پرٛٮ۪تھ کانٛہہ گَریُک لۄکُٹ بوٚڑ گوٚژھ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کیٛاہ گژھُن کھڑا تَوَے چھُ خۄجہِ آسان بعض مرتبہ کَرور پٔتی اَرب پٔتی بَچہِ گوس 20-25 وُہُر مگر یہِ خۄجہِ چھُنہٕ پنٛنِس بَچَس وٕنۍ نِکاح کَران وجہ کیٛاہ چھُ ہے وٕنۍ چھُنہٕ یہِ برسَرِ روزگار اِنا لِلہِ وَ اِنا اِلیہِ بٮ۪نٛکَس منٛز چھُس اَربہٕ بوٚدُے وٕچھ نہ خۄجہِ کانٛہہ آسہِ تہٕ ژَکھ یِیو بٮ۪نٛکَس منٛز چھُس اَربہٕ بوٚدُے یا کَرور بوٚدُے مگر بَچَس چھُ پیاران گۄڈٕ گژھِ یہِ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا گۄڈٕ میلِس روزگار اَدٕ کَرَس نِکاح چاہے أمۍ سٕنٛدِس ایٖمانَس اللہ تعالیٰ بَچٲیِن لوٚر پارٕے کیٛازِ گژھِ تہٕ مگر یہِ چھُ اَکھ جُرُم اَکھ یُس پنٛنٮ۪ن بَچَن اور پنٛنٮ۪ن بٔچِیَن أسۍ وقتَس پٮ۪ٹھ نِکاح چھِنہٕ کَران بوٚڑ بارٕ جُرُم چھُ خاص کَر أزکٮ۪ن حالاتَن اَنٛدَر حدیٖث پاکَس منٛز چھُ نِکاح کٔرِو مالی نِکاح کٔرِو مالی مالی نہٕ مطلب گوٚو نہٕ کہِ کوٗر یی گَرَس منٛز سانہِ رۄپیَس 30-50 لَچھَن اورٕ جہیز سۭتۍ سُہ چھُنہٕ حرام ناجٲیِز بَس حدیٖث منٛز فرمو مال یی کِتھ کٔنۍ یی سُہ خۄدا صٲب زانان یُس بٔچی سٲنِس گَرَس منٛز نوش بٔنِتھ یی ییٚمہِ ساتہٕ سُہ پنٛنِس ماجہِ ہِنٛدِس رحمَس منٛز ٲس یِتھ کٔنۍ اَسہِ خٲطرٕ خۄدایَن تَتہِ کھٮ۪ن چٮ۪نُک تَے اوس کوٚرمُت یِتھَے کٔنۍ اوس تَس خٲطرٕ تہِ ییٖتِس کالَس یہِ پنٛنِس مٲلِس ماجہِ نِش چھُ أمۍ سُنٛد حِصہٕ واتان چھُ توٗرۍ اور ییٚلہِ یہِ پنٛنِس خانٛدار سُنٛد گَرٕ آیہِ أمۍ سُنٛد حِصہٕ واتہِ أسۍ چھِ مَدرَس وٲلۍ رمضانَس منٛز تھوڑا بہت أسۍ کَران چَنٛدٕ سُہ چھُ بعض مرتبہ تیوٗتاہ آسان دۄن ترٛٮ۪ن رٮ۪تَن تہِ ہیٚکہِ نہٕ پُشت اگر أسۍ اَصٕل پٲٹھۍ خرٕچ کَرو مگر أسۍ چھِنہٕ اَتھ وٕچھان الحمدُ اللہ چھُ آسان یقیٖن یِم بَچہِ پَرنہٕ خٲطرٕ یِن چاہے ہَتَن منٛز ییٖتَن ساسَن منٛز ییٖتَن ییٚمہِ ساتہٕ یِم بَچہِ زامٕتۍ پنٛنہِ ماجہِ ہِنٛدِس شِکمَس منٛز چھُ آسان خۄدایَن چھِ أمۍ کھٮ۪ن چٮ۪نُک اِنتِظام آسان تَمہِ ساتہٕ تورَے کوٚرمُت ییٖتِس کالَس یِم مٲلِس ماجہِ نِش چھُ خۄدا صٲب چھُ توٗرۍ سوزان ییٚلہِ مَدرَسَس منٛز آیہِ یِہُنٛد حِصہٕ خۄدا صٲب سوزان اِسلیے پَزِ نہٕ مالٮ۪ن تہٕ گَرِکٮ۪ن زِٹھٮ۪ن
اتھ انتظارس اندر نکاح کس بارس مز تاخیر کریں ون بچس روزگار سبیلی نکاح کت کروس خدا مانس فاقو اللہ تعالیٰ کرتس پن اعتبار برکت قبری کت پہ میں یہ کت یوتا زیونمت کرور بولی مگر پنس بچس نکاح کر تاز زینی ٹھے کرور بدھ روپی زیونمت تو ہر کن موجود اور بیاکھ کت کت عرض مالدار مال کمون ناجائز مال کمون جائز مگر ات گھ بت کم مقصد آس مالس حدیث پاکس من بنی آدم ونان میون مال میون مال میون مال دپان حالانکہ ام سن مال چھن مگر ترے چیز کس چیز اکس کھون تو ہضم گو سہ لوگ بہرحال پانس بکار لوگا کن نا بیس لوگن تو سہ گو پرون یہ کس لوگ بکار پانس بیسا پن زندگی مز پن اخرت بنانے خاطر خرچ یہ ام سن ام ورا ام سن یہ چوک در باقی خطر کیا یہ خوجن سخی اس خوجس کرور ودو یہ امہ ہمو تریو چیزو علاو یہ کیسا کھی چی لائے وغیرہ باقی یہ ملی کیا تمیک چوک در چوک در سم کیا روش کری کھین ات تمے یہ قسمت ربن پت ام سند اولاد آسا بی آشا خوجہ کھی نا پنہ قسمت علاو یہ روپیہ دہ زین منع کی مالدار آش کان گناہ کی بلکہ حدیث پاک سن فرمو ٹھٹ پیغمبر علیہ السلام ارشاد بسم اللہ نماز کتنے بجے لا حسد الا علی اثنین خوجن من دپے خوجن خوجن لوگ مفتی صٲب پتہ خوجن تہ فضیلت تہ مگر تیس خوج تیل ون فرما لا حسد الا علی اثنین قابل رشک آ گو حسد حسد جو حرام حسد مطلب گو کنس رس حالت وچت اندری دزن اور یہ آرزو تو تمنا کرن ام سن یہ رس حالت گھن قائم روزی اندر سے یہ تمنا اور اگر تربیت بعد مرتبہ زہر تعیز وغیرہ امس گھس یہ حالت کیا گھن لا حول ولا قوۃ الا یہ حسد اور یہ حسد یہ باطنی کینسر اللہ تعالیٰ بچائے ظاہری کینسر نش تو باطنی کینسر نش حدیث پاکس مجھ حسد نیکین تتھے کن کھا یہ کن ہوک زون کت پہ ترو نارس پہ دہ پندہ منٹ پتہ وچو تم کیا بنوت سور تر پکس زینس ہران اتھے کن حسد یہ نیکین ذلت تر حسد حرام بیا گو رشک رشکوک مطلب کیا گو کنس رس حالت وچت یا آرزو اور تمنا کرن اللہ تعالیٰ گوس مت عطا کر خدا کرن امس مزید برکت ام سند پاس کرن نا کشر پہ دعا یہ گو اک قسم ات ونان رشک یہ رشک کرن کیا جائز ٹوٹ پیغمبر علیہ السلام فرما بہامت زن نفر کس نفر یم واقعی قابل رشک یعنی اگر تھی دل اسو یسان کاش یہ بہت فلاں نفرس ہو بن کاش یہ بہت فلاں نفرس ہو بن مے وقت واقعہ یاد دپا اخ نفر اس تمس اس خواجہ خدر سمکھن سخ ملاقات ملاقات سخ شوق مے گھس خواجہ خضر نا مشہور خواجہ خضر وچھ الگ مسئلہ خواجہ خضرس پہ سن تفصیل ونکس کریں کی دپا اتفاق اکہ دہ سمکھ اس خواجہ خضر کوشش نا آسان تمس کس نیٹ دبا کہ خواجہ خضر نیتر اڑی پڑی تھی کی یہ خواجہ خضر کیا امی خضر پنی جائے طے شدہ اس موسیٰ علیہ السلام سے قرآن پاکس من تذکر مگر سہ خواجہ خضر زندہ قیامت روزا نہ روزا یہ الگ بحث اخش دبا اگر نمس نیٹ اس کی یہ کیا وہ اگر کنس خدا نہ خاصہ آپریشنس مجھے لکچارس من امس آئی اڑی اتنی کیا کرو امس تپ سی کیا خواجہ خضر امس سمکھا خواجہ خضر
أمس مےٚ حظ گوٚو واریاہ کال تُہٕنٛدِ مُلاقاتُک شوق، مےٚ چھُ تۄہہِ اَتھ دٲخر کَرناوُن. دوٚپمَس کیٛاہ دٲخر؟ دوٚپمَس مےٚ گوٚژھ خۄدا بَناوُن تیُتھ مالدار، مےٚ گٔژھ نہٕ فِکرا فِکرا پَتہٕ روزٕنۍ. خاجا خدم دوٚپمَس ہے خۄداے سٕنٛدِ بَنٛدٕ، اگر دٲخر چھِ کَرناوُن بیٚیہِ کانٛہہ دٲخر کَرناوُن بہٕ کَرٕ اَتھ. نہ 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 مےٚ کَر ژٕ یِہوٚے دٲخر، بہٕ گوٚژھ ساروی منٛز بوٚڑ مالدار بَنُن. سَمجھایا وۄنۍ ہُمِس آو نہٕ سَمجھَس کینٛہہ. ہے وٕچھ سُہ کَتھ چھِ سیوٚد، یِتھ کٔنۍ کَرَے نہٕ بہٕ دٲخر، بہٕ دِمَے ژےٚ کیٚنٛہہ مۄہلَت، ژٕ سَم پھیر پنٛنِس پوٗرٕ شہرَس منٛز، یُس کانٛہہ تیُتھ نَفرا ژےٚ میلی یَس منٛز ژےٚ پوٗرٕ اِطمینان ٲسی، بہٕ کَرَے پَتہٕ دٲخر، ژٕ گژھکھ تیُتھُے بَنُن. اور وعدٕ کوٚرنَس بہٕ دِمَے ژےٚ بیٚیہِ مُلاقات. دَپان أمۍ ژھٲنٛڈ پوٗرٕ شہرَس، پنٛنِس علاقَس، أکسٕے أکسٕے خۄشِک چھُ گژھان، مگر اَتہِ چھُ تِہ نَتہٕ کیٚنٛہہ مُصیٖبت تہٕ پریشٲنی. دَپان واریاہ کال پھیرنہٕ پَتہٕ آو أمِس اَکھ سۄنُر سۄنُر اَتھِ، سۄنُر چھُ وَنان سۄ سۄنہٕ کار چھُ کَران، أمِس اوس بوٚڑ دُکانا اَتہِ، درجَن واد مُلٲزِم اور گاکَن ہٕنٛز لاین، یہِ چھُ صُبح پٮ۪ٹھ شام تانۍ اَتَتھ بِہِتھ سڑکہِ پٮ۪ٹھ، وٕچھان کیٛاہ بیوٗٹھ تہٕ دَپان أمِس گوٚو پنٛنہِ جایہِ اِطمینان کہِ آو آز لوٚب مےٚ سُہ نِشانہٕ، یَس ہیوٗ بَننہٕ بہٕ کیٛاہ کَرٕ تَمنا، بہٕ کَرٕ خاجہِ خٔدرَس عرض أمۍ سُے ہیوٗ بَننٕچ کَر ژٕ مےٚ دٲخل. دَپان پَتہٕ ییٚلہِ شام ووت أمۍ دوٚپ توتہِ پِرٛژھٕس بہٕ یا ہُمی پِرٛژھنَس، دوٚپُس صُبح پٮ۪ٹھ شام تہٕ نہٕ ہیوٚتُت کیٚنٛہہ، کیٛاہ مَسلہٕ چھُ؟ دوٚپمَس اَصٕل چھُ مےٚ سَمکھے مےٚ خاجے خٔزٕر، تٔمِس ووٚن مےٚ دٲخر کَرُن، تٔمۍ ووٚن سیوٚد دٲخر کَرُن، تٔمۍ دوٚپ ژٕ ژھانٛڈُن کانٛہہ نَفرا، بہٕ کَرَے پَتہٕ دٲخر، ژٕ گژھکھ تیُتھُے وَنُن. مےٚ گوٚو واریاہ کال ژھانٛڈان مگر مےٚ اوس نہٕ نَفرا میلان یَتھ پٮ۪ٹھ مےٚ کیٛاہ گژھِ ہے اِطمینان. آز گوس بہٕ مُطمعین، صُبح پٮ۪ٹھ شام تہٕ ٲسٕس بہٕ تَوَے وٕچھان ژےٚ، بہٕ کَرٕ وۄنۍ خاجے خٔدرَس درخاست سُہ کَرِ مےٚ دٲخر، بہٕ گژھٕ ژےٚ ہیوٗ ہُہ چھِ أمِس گُرۍ گَنڈان، خۄداے سٕنٛدِ خٲطرٕ پنٛنِس حالَس پٮ۪ٹھ کَرناوَم یہِ دٲخر کَرنٲیزِ نہٕ. ژٕ کیٛاہ چھُکھ وَنان؟ صُبح پٮ۪ٹھ شام تُہۍ چھِ درجَن واد چھِ یہِ مُلٲزِم اور یہِ ما چھُ یہِ مُجہِ گۄگجہِ کٕننہِ، کٕنان کیٛاہ چھُ یہِ سۄن؟ ہُہ چھِ سَمجھاوان. دوٚپمَس نہ سا ییٚلہِ زیادٕ، دوٚپمَس اَہن حظ وجہ کیٛاہ چھُ؟ أمۍ یُس واقع ووٚننَس مۄخصَن کَرَس عرض، دوٚپنَس اَصٕل مےٚ ٲس گَرٕ واجی، مےٚ اوس تَتھ سۭتۍ سَکھ ماے محبت، اور گَرٕ واجہِ سۭتۍ ماے محبت آسُن چھا گۄناہ کِنہٕ ثواب؟ اَسہِ اوس بُزرگ اَکھ دَپان حظ اگر پنٛنہِ گَرٕ واجہِ پٮ۪ٹھ کانٛہہ عاشق آسہِ یہِ گٔے تَس سٕنٛز ؤلی آسنٕچ علامت. کَس پٮ۪ٹھ آسہِ عاشق؟ پنٛنہِ. تِکیٛازِ ییٚلہِ کانٛہہ کٲنٛسہِ پٮ۪ٹھ عاشق چھُنہ آسان تٔمِس چھُنہٕ تٔمِس وَرٲے پَتہٕ کٕہٕنۍ تارِ کھَسان. یہِ اوس پنٛنہِ گَرٕ واجنہِ پٮ۪ٹھ گویا کہِ عاشق. دَپان یہِ گَرٕ واجنہِ گٔے بٮ۪مار، یہِ چھِ أمِس بوزناوان واقعہ. دَپمَس اَکہِ دۄہ باسیٚو یہِ گٔژھ نہٕ مَرٕنۍ، دَپان مےٚ کوٚر مےٚ لوگ أمِس برونٛہہ کَنۍ أچھ ہارُن. أمۍ دوٚپ ہے ژےٚ کیٛاہ ژےٚ چھِ ہِشی کَتھا، بہٕ مَرٕ ژٕ کَرَے بیٛاکھ خانٛدَر. دوٚپمَس نہ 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 تہِ چھُنہٕ تورٕ ووٚتھمُتُے، بہٕ کیٛاہ کَرٕ بیٛاکھ خانٛدَر؟ نہ یہِ چھُ وَنان مَرٕد، بہٕ آس دَفَن کَرے دَہ پنٛداہ دۄہ کَم جایہِ آسہِ گُزریومُت، مَردَس منٛز چھِ اِتَس اِنتظار تہِ کَرُن، خانٛدارنہِ اگر کُس مَرِ خانٛدار، تَس کیٛاہ چھُ پیارُن؟ ژور رٮ۪تھ تہٕ دَہ دۄہ، مگر کَس خانٛدارنہِ یُس نہٕ بیٚیہِ حِساب آسہِ کیٚنٛہہ؟ اگر کانٛہہ بیٚیہِ حِساب ٲس، اگر خانٛدار اوس وۄنۍ دَفَن کَرنَے یَپٲرۍ زاو تَس بَچہِ، بَچہِ زیٚتھٕے ہیٚکہِ سُہ بیٛاکھ نِکاح کٔرِتھ، تہٕ خانٛدارَس چھِنہٕ عِدت پِدت کیٚنٛہہ. اَلبتہ اَکھ عِدت چھُس، چھو پَتہ کیٛاہ عِدت چھُس؟ اگر کٲنٛسہِ خانٛدارَس ژور گَرٕ واجنہِ آسَن، کٔژ؟ ژور گَرٕ واجنہِ، أمۍ دیُت یِمو منٛز کٲنٛسہِ طلاق، کیٛاہ دیُتنَس؟ طلاق، وٕ کٔژ روزَس؟ ترٛےٚ. ییٖتِس کالَس نہٕ أمِس عِدت گُزرِ یہِ ہیٚکہِ نہٕ ژوٗرِم کٔرِتھ، باقٕے چھِنہٕ مَردَس عِدت پِدت آسان. تہٕ بہرحال أمۍ کیٛاہ ووٚننَس؟ بہٕ مَرٕ یَپٲرۍ ژٕ کَرَکھ ہُپٲرۍ، ہُم ہے تہِ ہیٚکہِ نہٕ ٲسۍتھٕے، یہِ چھِ سٲری وَنان. یہِ اوس بِچور کاڑیو روٚستُے، أمۍ کوٚر پَنُن پان معذوٗر، بِلکُل اَوزار اونُن سورُے ژھُن ختم کٔرِتھ، ہُمو روٗدٕے گَرٕ واجنہِ لایق، خۄداے سُنٛد کَرُن ہُہ بَلیٛاے کُس أمۍ سٕنٛز گَرٕ واجنہِ. عُمر ٲس نہٕ زیادٕ تہِ کیٚنٛہہ، دوٚپنَس أمۍ جوٗڑۍ یِمَن میٛانٮ۪ن نوکرَن تہٕ چاکرَن سۭتۍ تعلُقات، آ دوٚپمَس یِم ژےٚ میٛٲنۍ شُرۍ چھِ یِوان اَتھِ یِم چھِنہٕ میٛٲنۍ شُرۍ،
یِم چھِ مُلٲزِمَن ہٕنٛدۍ، مگر بہٕ چھُس نہٕ زبان ہٮ۪کان کھوٗلِتھ، اِسلیے کٔرۍزٮ۪ن مےٚ ہیوٗ بنٛدُک تَمنا، پَتہٕ سَمکھے یہِ خاجے خٲطرٕ نہ ژٕ حظ اوسُکھ کیٛاہ وَنان پوٚز خبر یہِ کَتھ پٮ۪ٹھ ووٚن مےٚ آ لا حضرت اللہ علیٰ اِسنین قابل رَشِد کُس چھُ؟ اَکھ گوٚو رجُلُن آتا اللہ مالا، اَکھ گوٚو سُہ خۄجہِ یَس خۄدایَن کیٛاہ دیُت واریاہ مال، خۄجہِ گژھُن خۄش، مگر اَکٕے کَتھ چھَنہٕ کیٚنٛہہ، بٔلکہِ پَتہٕ چھُ دوٚیِم فَسَلَّتَهُ عَلَى حَلَقَتِی فِی الْحَقِّ، مال دیُتنَس واریاہ مگر اَمہِ پَتہٕ کوٚرُن پنٛنِس مالَس پٮ۪ٹھ مُسَلَّت حق چٮ۪ن کامٮ۪ن منٛز خرٕچ کَرنہٕ خٲطرٕ، یعنی یوٗتاہ أمِس کَماونُک جذبہٕ چھُ زیادٕ کھۄتہٕ زیادٕ گوٚژھ مال یُن، اَمہِ کھۄتہٕ زیادٕ چھُس خرچاونُک جذبہٕ، مگر اِسرافَن تہٕ فضوٗلیاتَن منٛز نہٕ بٔلکہِ حق چٮ۪ن فرمُک، یہِ خۄجہِ چھُ قابلہِ رَچھ، یُتھ خۄجہِ بَننُک پَزِ تَمنا، مگر یِتھ خۄجہِ آسان سٮ۪ٹھاہ کَم، واریاہَن خۄجَن چھُ زکات دِنۍ تہِ گۄبہٕ، واریاہَن خۄجَن کیٛاہ چھُ یہِ چھُ وَنان، اور دوٚیِم گوٚو رجُلُن آتا اللہ کِتابا، سُہ خۄداے سُنٛد خۄش نصیٖب بنٛد یَس خۄدایَن پَنُن کلام دیُت، قۄران دیُت، علمہِ قۄران دیُت، سُہ چھُ اَکھ تَتھ مُطابِق زِندگی گُزاران، دۄہَس راتَس تَمہِ کہِ تِلاوتُک اہتمام کَران اور تٔتھۍ مُطابِق لوٗکَن پَکناونٕچ اور سُے قۄران پَرناونٕچ کیٛاہ کَران، اِسلیے مالدار بَنُن چھُنہٕ گۄناہ کیٚنٛہہ، مگر مالدٲری گژھِ پَتہٕ کیٛاہ آسٕنۍ، شوٗب آسٕنۍ، یہِ کَتہِ پٮ۪ٹھ کَریٛاو مےٚ عرض کہِ دُنیاہَس منٛز چھُ بعض مرتبہٕ أکۍ نفر آسان تیوٗتاہ کَمومُت کہِ ژۄن پیٖرٮ۪ن چھُ سٮ۪ٹھاہ، مگر پرٛٮ۪تھ کیٚنٛہہ نفر کیٛاہ یَژھان کہِ میون بَچہِ گوٚژھ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کیٛاہ گژھُن کھڑا، لیکِن اُخروی اعتبار چھُ أسۍ بِلکُل غٲفِل، حالانکہِ اُخروی اعتبار چھُ پرٛٮ۪تھ کٲنٛسہِ پَنٕنۍ ٲخرَت پانَے کَماوٕنۍ، قۄران فرماوان وَلا تَزِرُ وازِرَتُن وِزرا اُخرا، ییٚتہِ چھُ اَکھ أکۍ سُنٛد بار ہٮ۪کان تُلِتھ، مگر دَپان تَتہِ تُلہِ نہٕ اَکھ أکۍ سُنٛد بار کانٛہہ، تَتہِ کیٛاہ آسہِ عالم، نفسی نفسی کا عالم، اِرشاد فرماوان قۄرانہِ پاکَس منٛز یوم لا تملک نفس لنفس شیئا، ییٚمہِ دۄہ کانٛہہ تہِ کٲنٛسہِ تہِ کِہیٖنۍ تہِ بکار لگہِ، أکِس جایہِ اِرشاد یا ایُہ الناس اتقوا ربکم، خۄدایَس پنٛنِس رۄبَس کھوٗجِو، وخشو کھوٗجِو یوم لا یزی والدن ام ولدی شیئا، ییٚمہِ دۄہ مول پنٛنِس اولادَس بکار لگہِ نہٕ، اُخروی اعتبار گژھِ پرٛٮ۪تھ کانٛہہ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کیٛاہ آسُن کھڑا، اور کھڑا گژھنُک مطلب کیٛاہ چھُ، گۄڈَے چھُ ایٖمان، ایٖمان وَرٲے ہیٚکہِ نہٕ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا گٔژھِتھ، گۄڈٕ چھا بُنیاد کِنہٕ نہ، ییٚلہِ بُنیاد آسہِ تیٚلہِ ہیٚکہِ تَتھ پٮ۪ٹھ کیٛاہ بٔنِتھ عمارت، ہوہَس منٛز بَنہِ عمارت، تہٕ اُخروی اعتبار پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا گژھنُک مطلب کیٛاہ گوٚو، گۄڈٕ ایٖمان، اور سون حال چھُ یہِ أتی أسۍ ٲسۍ حضرت مولانا حبیٖب اللہ صٲب کیٛاہ فرما علمان ٲسۍ کیٚنٛہہ نصیٖحت فرماوان، دوٚپمو أسۍ مےٚ نِش چھُ واریاہ یِوان، بہٕ چھُ آسان یِمَن خۄداے سٕنٛدٮ۪ن رٔتٮ۪ن بَنُن اَکھ جذبہٕ، کیٚنٛہہ نَتہٕ کیٚنٛہہ دیٖنٕچ کَتھ وَنہوکھ، مولوی صٲب ٲسۍ فرماوان بہٕ چھُس یُس تہِ مےٚ نِش یی بہٕ چھُسَس کٔلمہٕ بوزان، دوٚپ اَسہِ واریاہ چھِ تِم یِمَن نہٕ کٔلمٕکۍ الفاظٕے درُست چھِ، اَڑٮ۪ن چھِنہٕ یادٕے، اور اَڑٮ۪ن اگر یاد چھِ تہٕ ٹھیٖک چھِکھ نہٕ یاد کیٚنٛہہ، اور واریاہ تعداد چھِ یِمَن کٔلمہٕ یاد چھُ مگر کٔلمُک ترجُمہٕ تہِ چھُکھ نہٕ پَتہ، حالانکہِ کٔلمہٕ کیٛاہ چھُ بُنیاد، من قال لا الہ الا اللہ دخل الکلمہ چھُ بُنیاد، ایٖمان چھُ بُنیاد، ایٖمانہِ مُجمل، ایٖمانہِ مُفصل، برونٛٹھ ٲسۍ آسان لۄکچارَس منٛز سکوٗل ٲسۍ گژھان تَتہِ ٲسۍ سُہ مبادی جیٖنیات ٲسۍ اَسہِ وَنان تِمَن دۄہَن ٲس، تَتھ منٛز ٲسۍ اَکھ شےٚ کٔلمہٕ آسان، بیٚیہِ اوس ایٖمانہِ مُجمل آسان، کٲشِر نہ مُجمل، مُجمل چھُنہٕ کیٚنٛہہ بٔلکہِ کیٛاہ چھُ مُجمل، بیٛاکھ گوٚو ایٖمانہِ تَتہِ چھُ مُفصل، ییٚتہِ کیٛاہ چھُ مُجمل، ایٖمانہِ مُجمل کیٛاہ گوٚو آمنتُ بِللہ کما ہوا، میون ایٖمان خۄدا یُس سُہ چھُ، یُس سُہ چھُ کانٛہہ چیٖز کَرون أسۍ خۄدایَس مُتعلِق مُتعین، آمنتُ بِللہ کما ہوا، میون ایٖمان خۄدا یُس یَس تَس شان چھُ،
بے اسمایہی و صفات تم سندین ناون تم سندین صفات پہ وقبل تو جمی احکام مے کر قبول تسند ساری حکم اقرارم ذہن اقرار سان اور و تصدیقم بل دل کے تصدیق یقین سان ایمان مفصل آمنت باللہ میون ایمان کس پہ اللہ تعالیٰ پہ و ملائکتہ بیس کس پہ و کتبہ تسند و رسول تسند والیوم الاخر پہ قیامت پہ والقدر خیری و شرری من اللہ کت پہ تقدیر پہ والباسی بادل مرن پہ دوبارہ زندہ گس پہ گو اکس حدس نی کھڑا ام پتہ برو پکنے خاطر پانچ وقت نماز ام ور چل بلکہ کس کم کمو پنی عخرت کم کمو نا پنی عخرت یم سات امیک فیصلہ گھس یہ جنت سوزن یا خدا نخواست کٹ سوزن اللہ تعالیٰ بچے کت سوزن